بہ حلقہ برن پہ غلام قادر چوپان یہ بڑ مسائل کی ور بڑ پیچیدہ مسلہ گڈنک اس گئی پتم ترے وری سفر کران برن بگ حلقس یل کہ اہ دعوی دک ٹرانسفارم نو ڈاے ہتھ کے وی دمو ٹرانسفارم ڈاے ہتھ ترے وری گئی اہ سفر کران یل کہ افسرس نش اعلی حکامس نش گا تک دپان آز پگہ تو کال کس کچھ کم مسلہ حل گا کی اس لیے کر اس آز یہ درنا ام خاطر کہ اس پن مسلہ حل گھن تریم دویم مسلہ چھ بجلی کنال چھ یپر بجلی کنال چھ لیکیج گژھان اکھ محلہ چھ بٹ محلہ ہرپورا ونا تک سہ چھ پیوان بیکس یس محلس مز راتس شفٹ کرن یت چھ لیکیج گژھان مکان چھ خستہ حال گمت اس لیے اس گژھ ٹرانسفارم واتن اس دعوی دیوان پتم لٹ دپک پگہ واتو ٹرانسفارم واتن چھ کہین تو جناب علی اس قربانی ونیک تا دس سون چھ زمین گمت بجلی کنال تل اس دیتن ٹرانسفارم ڈاے ہتھ کے وی یہ آز اس ٹرانسفارم از ٹائم دتن اس کرتن یہ سا یہ بجلی کنیکشن ڈسکنیکٹ اس ضرورت